Allah Teala spun që hamd i mes jetë majlisë ndër veke gjemakër. Allah Teala din esi jetë majlisë ndër bej për atë kënjë rëci majlisë ndër hak samgjë nuk ta ufik. Bej din esbat Allahu Teala hak amlau nuk bejti fëllau nuk ta ufik. Sahihul Bukhari u kitab ul ilmi kizva rasmas kudre esitin patkon emik ba bel kitab abvab em patru zën këhim ba ba esbunot kënjë thënë që asë Ishu babu ma kanë në nëbiju sallallahu aleyhi wa sallama jetë khawaluhum bil mawidhati wal ilmi kaj la janfiru. Ilmi kiz barës mënës, ju zën, vesbë qanë që Kur'an vë sunnët e sëndër, temi që ju zën, ifadijet të ehmijet të fëzilat bëjanë karë në amëz që, emësë që pa të kësë insanës, Samaj jivan, ya zan tu chusu yat kodr tayar gasan, kyusu gasi ilm hechun de hechnawun, su gasi talibi ilm banun, su gasi ilm chi yitza fazilat, ki su go sori banun wakt ilm chis husulas kodr kharij garo. Magar, kya yitisha sahi, kya ak insan halanki ilm chi kutza ifadiyat wa ahmiyat kutza fazilat, Aq bërbar ibadat që Allah Ta'ala sëns ki tim sindi dinuk ilmi hasil karen. Aq insan ili ilmës kis at mehnetës ndër asi, at majlis ndër asi, që rab sindi zë ibadat asmaz. Të jitë përhen zërën varja sajnën aslafën hën akval që dalalat karen jatë qiz aspek ki ilmës të në qënë kanë të muzid ibadatë mukabel karen vajji. Në sari fëhris që عبادت و اندر علم ظاہر کا چھتا ہے کہ ایک بڑبار وجہ چھو یہ ہے کہ تمام عبادت ہم اس بنیادی چھے علم اس پر یہ لئے علم چھے اہمیت چھے تیل چھے انسان پت سمجھان کہ انسان سنت ہمیشہ دوہرا صبح شام تو اس علم کس حصول اس اندر گزر مگر امبت اسی انسان سنت سمجھ چھو بازے ہے کہ آدبار اس مجھے گلو کچھ چھے گا گلوک شکار گسنک مطلب چھو کہ یہ دبی پرہ دوہ گس آسین علم چھ مجلس پرہ سات گس آسین علم چھ مجلس مثلا مگر آتمازن چھو بازی انسانی ضرورتن پیٹھن پیوان آسر جن انسانی ضرورت چھے ایم گسن متاثر یل تی متاثر گسن اسلام چھو نتی اچھا اسلام قائد چھو کہ لا ضرر ولا ضرار تکلیف اک ازال ہے جن شرعی قائد دیش بات کی اضرارو یزال اسلامی اک فقہی قائدہ اضرارو یزال یعنی ضررت تکلیفی زائل کرن انسان اسلام چون ات حق اسمس کی تکلیف اسی فروغ لین بلکہ اسلام چون ات حق اسمس کی تکلیفی زائل کرن تکلیف اکی توڑ کرن تو وہنے اگر اس پچھو اگر اس کونس انسان اس پانو دب اسے علم چھے یہ چا بڑ عبادت روزتی ہتھی علم ست روزتی ہتھی کتاب ہے روزتی ہتھی مجلس اندر علم چھ بچیوان کیا مسائل تھی من مجھو آکی کہ یہ کار کری آت پیٹ پات عمل یلی صرف علم ہشنا سید روز یلی کسان علم چھ عملی خدر یلی علم سید روزی ہتھی عمل کار کری آت پیٹ یا پرکن چھ سوال ما دا عملہ بما علم کہ یہ کیا سا امس علم چھ تاکر کوتا کرون عمل وہ علم چھ عملی خدر اگر اس امس مانو کی زروز ہمیشہ علم سے سج عملی خدر کس ٹائم چھے سمس دیوان گواک دو یہ مسئلہ چھو کہ اگر آک انسان اس طاون ہمیشہ علم سج امسان باقی انسانی ضرورت چھے دنی چھے امسان مسئلہت چھے تیم گاسن معطل مثلا امس دفع زروز ہے تو علم سج نتیج نیری یہ ہے کہ قصبی معاش اس خدر وقت ہی کردی ایک نحلال کمائی خدر وقت ہی کردی ایزن امس مثلا سمجھی ذمہ داری چھے چاہے اہل و عیال چھے آسان یا مزید قرابت چھے آسان یا امت مسلمہ چھے عام پٹھن آسان تیمان ذمہ دارین کت پڑھن ہے کینے بائید گو تیم مسلحت گسن متاثر یا گسن تیم ختم ین اسلام چھے آسان اوائی کینتاً اویس رسول اللہ صلی اللہ علیہ وسلم ہم ساتھ تیم واز و نصیحت اس کران یا علم و بیان اس کران تیم استخمس کین وقف دیوان کین گیپس تاوان یو جن آک انسان امس اکتا ہٹ گئی چھن اچھا یہ پر تریم مسئلہ سکو انسانی طبیعت ہوں انسانی طبیعت چھے یہ میں انداز کی اچھے اکتا ہٹ گسان شکار
اکھ انسان چھ اگر کن رچ کام سی تو پتہ زیادہ کالس یہ بور گا ات مجھ جلدی مطلب کم کھانے زیادہ کھانچ کی ٹائم گھس بہت انسان سمجھان کہ مطلب بہت مسلمان یا مطلب اللہ تعالیٰ کر رحم کھوچ پنس پانس منافق آنس مثال کے طور پر اگر قرآن کریم تلاوت بوز اخ انسان اگر بوز مثلا اوڑ گھنٹہ گھس یا وہ منٹ یا مطلب مختلف تم سند حال اس حالات تمہ مطابق ہے مختلف وقت امس گھس اکتاہٹ یہ دپ یہ گھس بند یون کر یا بہ گھس وتن یل یہ انسانس یہ حالت گھس یہ بازے دپان ہے بہت شاید زن مسلمان یا بہ کس مسلمان چھ مے یہ گھا نہ یہ چیز گھس یہ انسانی طبیعت یہ نمو اس اتھے پہ بیاکھ اک مثال مثلا اک شخص زن روز عبادت سے مثلا نماز سے یہ روز نماز پران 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 مثلا صبح وز چیم چائے پران پتہ نماز مثلا یوتھان ووت ظہر یہ پران نماز یہ کھان کہین ووت اثر امس لگی بوشکن کہین لگ امس لگ اگر امس بوش لگ یہ ہے ونت ہے بہت مسلمان بہ نماز اس پران مے کی لگ بوش نہ یہ انسانی اک ضرورت اک یہ اک مطلب اک طرف خواہش دم طرف حاجت یہ گھس امس پہ تاری ون اتنس وچو شرعی تقاضہ کیا امس دپس تھا عبادت جاری تو بچ لگن تم سب گھن کیا گھس مگر مطلب اگر یہ بے حس تہ گھس بے ہوش تہ گھس دپس نہ ثا مگر نماز جاری نہ یہ اسلام طریقہ کھین گو اتنس وچان کہ اسلام اکس انسان سم زن فطری حالات تمن ہند خیال تھا سماجی ضرورت تمن ہند خیال تھا اوے کنت زن یوتہ علم مطلب افادیت و اہمیت فضیلت مگر ات مز تیچنس تو ہچنس مز رسول اکرم صلی اللہ علیہ وسلم دہن مز بعض دہن ہن سلیکشن کر تم یہ کہ بس پریت دہ روزو تو علم سرت وقت روزو تو علم سم ات مز مطلب کی گیپس دان کی وقف دان یوت زن اکتاہٹ تہ گھان بیس انسانی ضرورت چاہے تم ذاتی فطری ضرورت آسن یا اجتماعی ذمہ داری آسن تم ذمہ داری یہ نباو اتھ بارس مجھ یہ باب گنڈ آمت باب ما کان النبی صلی اللہ علیہ وسلم یتخولہم بالموعظہ والعلم کی لا ینفروا باب یہ بارس مز کیا نبی صلی اللہ علیہ وسلم خیال تھاوان لوکن ہند نصیحت تو علم کس بارس مز تاکہ تم گھن تم گھن نفرت اندر پی تم گھن یہ ظاہر کت اخ انسان یم سات اس مثال اوتام ادس پریو سا نفل پتہ اکس انسانس مطلب کھان انسانی ضرورت آل نمس پور کر اس ون سہ روز نماز پڑھان سہ روز نفل پڑھان سہ روز نماز پڑھان سہ روز نفل پڑھان ہور چھ انسانی ضرورت مثلا امس گھس پہ بازی اللہ تعالیٰ کر رحم امس گھس پہ نمازی ہن نفرت یہ زن گھن گھس اتھے پہ علم کس بارس مجھ اگر امس ون ث بہ مجلس مز روز مجلس مز روز پاران سہ روز ہچان امس آور فطری طور اکتاہٹ گا امیک تہ تھو نا خیال ذاتی ضرورت آنس تمیک تھو نا خیال سماجی ذمہ داری آنس تمیک تہ تھو نا خیال نتیجہ نیری امس گھس علم چی نفرت امس گھس دین چی نفرت یہ گھس نا گھن اوے اس رسول اکرم صلی اللہ علیہ وسلم نصیحت تو علم کس بارس مز ات بارس مز لوکن ہند خیال تھو حدیث مبارک بروٹ کن ابن مسعود رضی اللہ تعالیٰ راوی فرماوان کہ کان النبی صلی اللہ علیہ وسلم یتخولنا بالموعظہ کہ خیال سون نبی اکرم صلی اللہ علیہ وسلم تھوان نصیحت کس بارس مز فی الایام دہن اندر کراہت الصامت علینا تم اس ناپسند کران کہ اس پہ گھس اکتاہٹ تاری کیا مطلب یعنی رسول اکرم صلی اللہ علیہ وسلم امز اس واض اس پران امز اس علم بیان اس کران ات بارس مز تم سون تھا خیال مے کور عرض یمے مطلب ام سز فطری ضرورت کیا یا یہند مطلب سماجی ذمہ داری کیا یا یمن ما گھس اکتاہٹ تاری امیک اس تھوان خیال رسول اللہ صلی اللہ علیہ وسلم تو امیک مطلب اس کہ تم واضح پہ تم نصیحت کران واضح اس نکران ات پہ بیو روایت سین سہ واضح گسان تم اس کی دہ سانہ خطر مقرر کران سہ گا بیو روایت سم کھوت زیادہ واضح
وعن أنس بن مالك رضي الله عنه عن النبي صلى الله عليه وسلم قال يسروا ولا تعسروا وبشروا ولا تنفروا. شيء أنس بن مالك رضي الله عنه في رواية يتمزن أق رواية شاءت معاذ بن جبل رضي الله عنه يوم سات يوم سوزي يمن بات يوسف فرمو يسرا ولا تعسرا وبشرا ولا تنفرا. هذه رواية تأتي قريب بالمعنى يسروا سهولیت کرو ولا تعسروا مشکلات اندر مت رہو لوک یعنی وبشروا بے ونیو خوشخبری دن ول ولا تنفروا نفرت دن ول ما بھائی گو یم ویژن اس اکس انسان مسا امس دبو سی سی سا پرد دو لال اس ام سات اس نیمو یہ اتس علم کس بارس میں ہشن تے ہشنا ون کس بارس میں اگر ام سنو سی یہ پرد دو مطلب علم ہشنا کو ظاہر کت کی یہ بنے ام سند خاطر مشکل امس یہ باقی ذمہ داری آسن یا باقی ضرورت آسن تم ہیکن یہ پور کر ترو یہ اس مشکل آسن گو ام سند خاطر کی چھٹی دن کی ٹائم دن کی وقف دن یہ ام سند خاطر آسن دویم حصے ام ساتھ اس پوچھو خوشخبری دیو نفرت مت دیو خوشخبری ام ساتھ اس مثال کے طور پر اک علمی پروگرام چکن اسٹارٹ مسا اس کرو یمی پروگرام چکا اس پنو اگر تو یہ ورچو ام پت وچو تو کیا ہیچو اس ام پت کرو اس عملہ ونش کوشش انشاءاللہ اس سانی خطر واریا خیر اس سانی خطر سعادت خوشی ہنس کا گو اس ام ایت پروگرام اس منز خوشخبری بناوان تمیچ بنیاد بناوان تات بجائے اگر اس منو کی کہین ہے کیوں نہ کرت نہ ہے تو یت پر ہم چو کرون ام پت کرو پابندی ام پت کرو مشکلات تم سے دم گسن نفرت اکیس عام انسان اس اسنو ونتیو تا اس دینش اہمیت تمس گسی واقعی نفرت نتیجہ نیر سہ دوری امی پرخر نش امی پروگرام نش تو مقصد اس امی اندر سہ یہ کہ اگر علمی پروگرام تس علمی دین تس یا دینچ کم تس ات بارس مز لوکن ہند اختاہٹن ہند خیال تھا لوکن ہند طبیعتن ہند خیال تھا لوکن ہند ضرورتن ہند خیال تھا تس تہذ سماجی ذمہ داری مثلا گھریلو ذمہ داری آ تو وچھو مطلب تہ احادیث مبارکہ معلوم یت مز مثلا اک مثال اس برو کن یم وزن رسول صلی اللہ علیہ وسلم فرمو کہ بچس نماز اندر اچان اتی چھس بہ بوزان بچہ سن واد گھسن کیا گوس تم گس یہ سمجھن کہ مش سورہ شریفہ تلمت مکہ کر بہ اکس بچہ سن وادن سجن درا بہ اڑوتی یا اکس خاتون ہند سجن کیا چھ میں ہن یہ فکر کہ تمس چھ بچہ سہ تو بس بکر مگر فرمو بچس کران مختصر یعنی اڑوتی اس تم سورہ شریفہ تراوان تاکہ امس خاتون گس نہ بچ سندس بارس من نماز مز پریشانی گس ادھر بچ بیاکھ معاذ بن جبل رضی اللہ تعالیٰ عنہ روایت یت مز ایک شخص کر شکایت کہ مز عشاء نماز اندر لاگان سورۃ البقرہ زن طویل سورہ شریفہ تیوال چھ زی سورہ شریفہ چھ قرآن کریم اس نماز اندر تم سورہ لاگ بلکہ اگر بہ یہ چاہنا کہ مے ہس اس باغس آب لگت بہت مسجد مز آؤ سیم تلنم یعنی عشاء نماز وزن سورۃ البقر یعنی امس صاحبس کت ست زون خیال ام سن توجہ کور کن باغس یور سور وچا ون اگر اس وچو عام پٹ اگر اس مز کان یہ شکایت کر ہے مولوی صاحب زور سورز کرو اس کیا سمجھو امس متعلق اے چھ یہ ہے کیا ونو اس اس کرو ام سی پہ ہنجارا مگر رسول اکرم صلی اللہ علیہ وسلم یا امس شخصس متعلق صحابہ معاملہ صحابہ کرام رضی اللہ عنہ تہد ایمان تہد عبادت کیا تھوت مقام سہ واضح سارے الحمد للہ مگر ام پتہ چھ اس وچھان تہد یہ شکایت کر پتہ چھ اس وچھان کہ سانہ عقلی گوس آسن ہے یہ چھ قرآن یہ چھ نماز تو وہ چھ باغ چھ گوڈ فکر تھا ون تو نماز مز چھو تہ ونان تھی کرو ٹھوٹ اس کرو چانہ باغ ترو اس قرآن پارو کم مثلاً سن ہی جواب آسان یہ تھی مگر رسول اکرم صلی اللہ علیہ وسلم جواب افتان انت یا معاذ اے معاذ چھ لوکن فتنس اندر تراون وہ یعنی مشکلات اندر چھ ث لوکن تراون وہ یعنی چی کر تبدیلی امہ پتہ ہچن کہ تہ ازو پران سورۃ الاعلیٰ سورۃ الغاشیہ یہ تھی سورہ شریفہ سورۃ اللیل سورۃ الضحا یہ تھی سورہ شریفہ جو تھی آت عشاء اندر پاران یعنی آخ آیت اندر یہ کی سورہ کمہ انداز سورہ شریفہ گھن
عشاء نماز اندر ان پرنہ یت پٹھن کہ باقی نماز ہن تہ چھ رسول صلی اللہ علیہ وسلم ہیچلوم دویم آوات اندر یہ کہ اگر امس انسان سن ضرورت چھ امک تھو خیال یہ زن حدیث مبارک چھ آمت کہ یل اک انسان تہ اندر کونی زنا آسہ سہ پر یل یزا زیٹ نماز ہیک تہ یزا مگر یل جماعتس مز آسہ تم پتہ تم وز پر تمہ انداز یوت زن سو لوکن ہند خیال فإن فیہم الصغیر والکبیر والضعیف وذوالحاجہ تکیازِ اتھ منز چھس لوکٹ تہ آسان بوڑ تہ آسان تتھ منز چھس آسان عام انسان تہ تتھ منز چھس حاجت وول تہ آسان اس لیے امیک ہیچنوی رسول اکرم صلی اللہ علیہ وسلم خیال تھاون تو یتنس یس زن یہ سون موضوع چھ یتھ منز چھ علمی اس پزہ نہ یہ تہ کہ اس کرو مثلا پریت کن نمازی پیٹھ کرو اس درس نہ بازی پی تراو کیس باز نماز آسن تم یت پیٹھ نہ لوکن ہن بہن آس ممکن سو آس اس اس تمن مشکل آس من تراو اس پز یت کرو کہ اس کرو پریت دوہ درس ات من پز نہ اس بازی چھٹی کرنے یت پیٹھ زن کران تہ چھ مطلب لوک پنن تعلیمی پروگرام یعنی اگر ہفتہ وار شرم دلہ تو تہ اک دو چھٹی گسان یا باز جائن زو دو باز جائن تم کھوت زیادہ اس لیے یہ چھٹی دن یہ وقف دن یہ عین سنت رسول اکرم صلی اللہ علیہ وسلم طریقہ اب پتہ باب چھ باب من جعل لأہل العلم ایام معلومہ باب یت بارس مز یس زن اہل علم ہند خاطر تاوان مقرر دو یعنی وچھو اگر مثلا کی طالب علم ین کانسہ استادس تم دپن اس حس تہ نش آسان علم حاصل کر یہ ہوتی ست گو تھوڑا چی انداز ات رس کھنڈ اٹکے یہ مضمون الحمد للہ یہ کون مگر چھنا باب زن عنوان گوڈ سہ اٹکے تم سم یہ ان شاء اللہ فائدہ یل اس امس استادس نش گئی یہ استاد امس ونان کہ تھی ہچنو اس علم دین یہ استاد اور ون دپان بہ ہک نت دہس پہ پرن یا اگر تہ پن نمن نمن دہن پھر اس دپان ہے علم یوتا اہم مثلا ثے پزی نا سارے دہن پرن یہ دپ نا بہ پرن سار مثلا ات مزہ بازی ام سن ذاتی ضرورت بازی آ سون خیال تا کہ یہ گوس نا یہ گھن کہ آج ون جذبس مزم یسان کہ اس گھت ات ست مگر یہ پہ بازی مستقل روزان پائیدار روزان کی تم وز گھن مشکل پتہ پتہ آن کم تبدیلی کرو بازی امکان مگر پین مشکلات مز دپو بازی ہے یہ کیا ہاں مولویا امس ونان قرآن پرن یہ دپان نہ سارے دہن پرن ون بہ مثلا بہ سا پرن کھ مخصوص دہن مقرر دہن کرو امسی جرا مگر یہ باب امام بخاری رحمۃ اللہ گنڈان کہ تمس انسان سندس بارس مس اہل علم یعنی طلباء علم ہند خاطر مقرر دہ تھائے کیا یہ جائز سہ دہ بعض دہ نہ دہن نا کی بعض دہ آن دہن پرو یہ تمس خاطر جائز یعنی عام انسان سمجھائے کہ علم سہ زن قرآن کریم اما سائل فلا تنہر سائلس مہ دیو دک تو سائل ساروی کھت بوڑ بار علم سائل اس علم سائل آس اس لیے امس پہ دک دین امس پہ ہمیشہ اس قدر کر قدر گو ٹھیک مگر کیا ام قدر خاطر فرض امس استادس خاطر سہ دپ یہ کر تقاض مے ہچن پرن ہیت تو یہ لازم کہ سہ گھس ہیتھ پرن نہ تمس خاطر گنجائش سہ ہے کہ مخصوص دہ تھت مقرر دہ تھت تمن اندر ہے سہ پرن امی اندر بعض لوگ کڑان یہ دلیل کہ زن کورسز فریم کر یت من کہ مطلب یوتا ٹائم یا یم انداز یہ ہسا ات خاطر ات احادیث دلیل تو بنیاد حدیث مبارک بروٹ کنیت عن ابي وائل قال كان عبد الله يذكر الناس في كل خميس فقال له رجل يا ابا عبد الرحمن لوددت انك ذكرتنا كل يوم قال اما انه يمنعني من ذلك اني اكره ان املكم واني اتخولكم بالموعظه كما كان النبي صلى الله عليه وسلم يتخولنا بها مخافة السامة علينا يشو حديث مبارك عبد الله بن مسعود رضي الله عنه روايت يزن قرد عصتين گزري منكو يتنا شو ثورا عصتين عقصو واقع هو عقيت اسوانو يتنا ابو وائل رحمة الله نشكرا بيان كي
Abdullah bin Mas'ud radıyallahu ta'ala anhu ösü əsi nəsihət qaran prət birəs var. Alhamdülillah, ösü təşə az atı birəs var indi sünnət əsbər. Him ösü prət birəs var ösü nəsihət qaran. Nəsihət səçü mürad, mədəb ilm dün, tərbiyyət qarın, din içqat boznavın, izən sahaba radıyallahu anhu'nun təri boz. Ak şəxsə bu, demdəb ya Aba Abdurrahman, ösü künniyyət Abdullah bin Mas'ud radıyallahu ta'ala. بہت شو سیاسان کی تو قریب اسی لوادت تو بہت شو سیاسان انکا ذکرتنا کل یو تلاس تو اسی نے اسپریت دو نصیحت کرم ہم اچھ لو کرم زاسان واریا قسم مثلا تو ایم زاس کان شاکو سو یوز دیو اس پریت ریتا اپوی پروگرام آس بیا خاش سو سو دیو اگر ہفت اس من بیت کان دو آسیا بازی آس سو یوز دیو پریت دو اگر آسیا چاکان یوز دیو پریت دو اگر چاکان آس چلو یہ شخص وہ دوپن ایسے یسان کہ اگر تم پریت دو اس نصیحت کرو یہ دلیل یت پہ کہ صحابہ رضی اللہ عنہم تہ دین دس دورس مز زن لوک دین شاہدائی اس تمہ کوتا شوق ذوق اس گس پریت دو بوزی مگر عبداللہ بن مسعود رضی اللہ تعالیٰ فرمو اما انہ یمنعنی من ذلک انی اکرہ ان امن لکم امنی شن چھ میں رکاواں اک چیز بچس ناپسند کران کہ تہ گھ اکتاہٹ تہ گھو پہ بور تمہ سات تھی دو حدیث رٹو واز بوزنی آنے ونی اتخولکم بالموعظه کما کان النبی صلی اللہ علیہ وسلم یتخولنا بها مخافت السامت علینا پات چھس بہ تہ مز مز وقف دت تہد مناسب فرصت وچ تہ نصیحت کران یت پٹھ زن اکتا ہٹ کی خوف اس سے معاملہ کران اس محمد الرسول اللہ صلی اللہ علیہ وسلم یعنی مے گسان مے کیا رکاوٹ مے چھ رکاوٹ بہ ہک کر یعنی نصیحت مگر رکاوٹ یہ کہ بہت یسان تہ گھس نکتا ہٹ گھس ون اس بہ تہ اکتا ہٹو کی خیال چھس تھا یہ چھس نا پن طرف یہ کران رسول اللہ صلی اللہ علیہ وسلم اس لیے بہت ات بارس من اک طرف بہ سوچان کہ تہ گھو نکتا ہٹ گھن تو ستی چھم ات بارس من طریق تہ بروٹ کن رسول اللہ صلی اللہ علیہ وسلم مختصر شو دشونی بابن ہند یہ مضمون کہ طالب علم تہ پہ ات بارس من طریقس پہ روزن کہ مز وقف تھاون تو اساتذہ ہند خاطر تھی جائز کہ تم تھاون خیال طالب علم گھس اکتا ہٹ گھن یا مے کور ات سین بی ایڈ اخ زو نقطہ اس میں عرض کور کہ تہذ زن علم زن انسان ہچان یہ عمل خاطر اگر اس ہتھ ہچی یوت عمل آسین تیل تہ ات فائدہ کھین بیاکھ ات اندر سو گو ذاتی ضرورت یہ مختلف آسان یا سماجی ذمہ داری آسان تم ذاتی ضرورت تو سماجی ذمہ داری تمن ہن رعایت تو مطلب اس وچ الحمد للہ تم تہ اساتذہ مطلب عام پہ وچان تھی کہ خاص کر اس تھو یہ سسٹم یہ ات گھس اٹینڈنس روزن پہ پرسو امس ٹھیک آک وغیرہ چلو یہ تہ پانس پتہ کہ یہ درسس من یا پروگرامس من سنجیدگی ان خاطر آ مگر پتہ یم سات یہ اخ جوان آو نک حاضر آو نا مطلب یہ زن طالب علم آو کیا اچھا ات پہ امس زن مختلف دنیا من سزا تم سزا امس پہ لاگو کریں تو اس وچمت الحمد للہ تم تہ اساتذہ یہ بڑے سنجیدگی سان بوزان بلکہ مجھے اکس تھس استاد سن معلوم یم زن اس تو تم سپد وفات اللہ تعالیٰ کر تم گرے کی رحمت تہد میں یاد تم بعض طالب علم ونان کہ مثلاً کیا دلیل تو کیا مطلب یوں ہی یعنی مطلب تو کیا پریشان وغیرہ پہ وون تمو اک وز دک طالب علم وون مے کلیت سالفیس من دون مے ماجہ ہند پھیرا یہ انسانی اخ مسئلہ دون مے دب تمس ات گھ اگر ثہ باسان یتنس چھک نو ٹھیک پڑھن پوزیشن من ثہ کھس ہو بے کمرس من کر آرام مطلب ات اندر اساتذہ یم سات اس حدیث مبارک بروٹ کن آو ات من یم سات یہ اکتا ہٹ مسئلہ آو اکتا ہٹ سو اس عام پہ عزرا یہ نن یہ کیا گو کان دے بس بور گا مطلب اس نشن زن چھ تیس کتھا کھیل وہ پز پہ کی مسئلہ آس مثلاً کھانا تکلیف گوڑ آپ بیمار اللہ تعالیٰ کن رحم یا کھانس کھان پریشانی گھرس من یا مطلب خاندانس من یا ہمسائی من تو یت مزن پہ تمس تاکہ تمس بکار انچ تہ ضرورت
تہٕ اس لیے یہِ ضروٗرتن ہٕنٛز رعایت کوٗتاہ چھُ یہِ حدیٖث مُبارک ہیٚچھناوان، ییٚلہِ تِم طبیعتن پٮ۪ٹھ تھوڑا سُہ یتھ أسۍ ونو گُنوٗدگی تٲری گژھنُک خیال ٲسۍ تھاوان، ضروٗرت یِم آسان، مُشکِلات یِم آسان، تِمن ہُنٛد کوٗتاہ تھاوہن خیال محمد رسول اللہ صلی اللہ علیہ وسلم. تہٕ یہِ چیٖز گژھِ تعلیٖمی تدریٖسی تربیتی پروگرامن اندر آسُن، ییٚتہِ گژھِ نہٕ سُہ آسُن سُہ مثلاً یِتھ پٲٹھۍ اسہِ یتھ یتھ منٛز چھُ عصری تعلیٖم منٛز کہِ ژٕ کَتہِ اوسُکھ راتھ، پتہٕ تُلون تھاوُن کھڑا یا بعضے مُختلِف سزا تہِ یِم اتھ خٲطرٕ چھِ. تہٕ ییٚتہِ چھُ یہِ چیٖز کہِ أمۍ سُنٛد بوزو، أمۍ سُنٛد وٕچھو، امہِ پتہٕ ییٚلہِ أمۍ سُنٛد آسہِ کانٛہہ تیُتھ مسلہٕ اتھ منٛز آسہِ أمِس بکار یِنٕچ ضروٗرت، أمِس یِمو اتھ منٛز بکار. تہٕ یہِ چھُ تعلیٖمی نِظام یُس دیُت رسول اللہ صلی اللہ علیہ وسلم. رۄب دِیِن اسہِ یہِ سمجھنو، بیٚیہِ پتہٕ اختیار کرنُک توفیٖق. ٹیٖچٲرٕس ڈے مَنو راتھ لوٗکو، مگر مسلہٕ چھُ کہِ کاش اتھ بارس منٛز أسۍ بحثہِ تہِ مسلمان وٕچھ ہاو طٔریٖقہٕ کار کیاہ اوس محمد رسول اللہ صلی اللہ علیہ وسلم. تَوے چھُس بہٕ اکثر پنٕنۍ یِم زن اسہِ یِم اساتِدہ چھِ یا تعلیٖم و تربیتس سۭتۍ وابسطہٕ چھِ تھاوان، کِتاب یۄس زن لیکھنامٕژ چھِ رسول اکرم صلی اللہ علیہ وسلم بحثیتہِ معلم، یعنی اُستاد کہِ حیثیت سۭتۍ، سۄ کِتاب گژھو أسۍ ضروٗری پرٕنۍ. تتھ منٛز چھِ یہِ جمع کرنہٕ آمُت کہِ کِتھ پٲٹھۍ ٲسۍ پنٕنٮ۪ن صحابن ہُنٛد، پنٕنٮ۪ن شاگِردن ہُنٛد خیال تھاوان، معاملات نِباوان محمد رسول اللہ صلی اللہ علیہ وسلم. سانہِ خٲطرٕ چھُ سُے ٹیٖچٲرٕس دِ. بابو من یرید اللہ بہ خیرا یفقہ فی الدین، باب یتھ بارس منٛز کہِ یتھ سۭتۍ اللہ تعالیٰ رٕژرُک اِرادٕ چھُ کران تٔمِس چھُ دیٖنس اندر سمجھ دِوان. یہِ چھُ حدیٖث مُبارک تہِ، ییٚمیُک برونٛٹھ کُنتھ سُہ آو تہِ، اتھ پٮ۪ٹھ گوٚنٛڈ یِمو یہِ باب. تۄہہِ چھُ مےٚ برونٛٹھ عرض کوٚرمُت کہِ امام بُخاری رحمۃ اللہ یِم زن باب گٔنڈمٕتۍ چھِ صحیح البخاریس منٛز، تِمن چھِ واریاہ قٕسم. تِمن منٛز چھُ اکھ سُہ ییٚتہِ نس تِم آیتہِ قۄرانہِ کٔریٖم کِس آیتس پٮ۪ٹھ باب گنٛڈن، یعنی پننہِ مضموٗنُک سُہ ٹایٹل تھاوو. کانٛہہ چھُ سُہ ییٚتہِ نسن تِم حدیٖث مُبارکس پٮ۪ٹھ، پتہٕ ییٚلہِ تِم حدیٖث مُبارکس پٮ۪ٹھ گنٛڈن، باضے اسہِ سُہ حدیٖث مُبارک سُہ یُس تِمو پننہِ صحیح بُخاریس انٛدر اوٚنمُت آسہِ، یا تہٕ أتنی یا کُنہِ بیٚکِس جایہِ، باضے آسہِ سُہ حدیٖث سُہ یُس نہٕ تِمو کُنی جایہِ صحیح بُخاریس منٛز اوٚنمُت آسہِ. یہِ آسہِ حدیٖث صحیح، مگر یہِ آسہِ نہٕ تِہنٛدِ شرطہٕ مُطابق صحیح، مگر تِمو آسہِ اتھ پٮ۪ٹھ باب ضروٗر گوٚنٛڈمُت. البتہٕ سُہ حدیٖث آسٮ۪کھ نہٕ اوٚنمُت بۄنہٕ کَنٮ۪تھ صنعت کہِ طور پر، رِوایت کہِ طور پر، یوٗت زن تِم ییٖہا سمجھن کہِ یہِ چھُ صحیح بُخاریُک حدیٖث. مگر تتھ چوٗنٛکہِ سُہ آسہِ حدیٖث صحیح، تمہِ سۭتۍ یُس زن تِم مسلہٕ آسن یژھان اسہِ واتناوُن، سُہ انن تِم بابس انٛدر. تہٕ یہِ چھُ انشاء اللہ بعض دفعہ چھِ تِم باب گنڈان یتھ تِم پنٕنۍ الفاظ چھِ دِوان، کُنہِ ساتہٕ چھِ تِم باب گنڈان یتھ منٛز کٲنٛسہِ سلفو منٛز کٲنٛسہِ ہُنٛد، یعنی بالخصوٗص صحابہ تابعین رحمتہ اللہ تعالیٰ علیہم اجمعین، تِہُنٛد کانٛہہ اثر آسہِ، تِہُنٛد کانٛہہ کلام آسہِ، سُے چھِ تِم انان بابُک عنوان. يقول معاوية رضي الله تعالى عنه خطيبا سمعت النبي صلى الله عليه وسلم يقول من يريد الله به خيرا يفقه في الدين وإنما أنا قاسم والله يؤتي ولن تزال هذه الأمة قائمة على أمر الله لا يضرهم من خالفهم حتى يأتي أمر الله. معاوية رضي الله تعالى عنه خطبة صدر بيان. یہِ چھُ بیٛاکھ اَکھ معاملہٕ اَسہِ کہِ بعضے چھُ یِم زَن احادیٖث برونٛٹھ پَکناونہٕ یِوان چھِ، اَتھ چھِ واریاہ طٔریٖقہٕ روٗدمٕتۍ. اَکھ گوٚو یہِ کہِ اَکھ شاگِرد آو، أمِس سۭتۍ چھُ اُستاد ہم کلام سَپدان، تٔمۍ ووٚن تٔمِس، یعنی ہم کلامی منٛز. بیٛاکھ گوٚو یہِ کہِ اُستاد چھُ حدیٖثُک درسٕے دِوان، ییٚمِکۍ تِم واریاہ طٔریٖقہٕ چھِ یَتھ مُتعلِق کینٛہہ پَتھ کُن اَسہِ سۭتۍ تذکِرٕ گُزریو. بیٛاکھ گوٚو یہِ کہِ اُستاد چھُ خۄطبہٕ دِوان، خۄطبَس اَندَر کوٚر تٔمۍ کانٛہہ حدیٖث بیان، تہٕ بعض جایَن چھُ راویو یہِ تہِ تذکِر کوٚرمُت کہِ یہِ حدیٖث ہسا کوٚر بیان کَرَن وٲلۍ خۄطبَس اَندَر بیان، تِمو چھِ یِہَن تہِ یِہوے چھُ یَتھ بارَس منٛز گوٚمُت. معاویہ رضی اللہ تعالیٰ عنہ کوٚر خۄطبَس اَندَر یہِ حدیٖث بیان. فرماوان چھِ مےٚ بوٗز نبی صلی اللہ علیہ وسلم فرماوان من یرید اللہ بہ خیرا، یَتھ سۭتۍ اللہ تعالیٰ خیرُک رٕژرُک اِرادٕ چھُ کَران، یفقہ فی الدین، تَتھ چھُ دیٖنَس اَندَر سَمٕجھ دِوان. وۄنۍ اِنما انا قاسِمُن، بیٚیہِ چھُس محض بہٕ بٲگر راوَن وول، وَاللہ یُعطی، اللہ تعالیٰ چھُ دِوان. لن تزال هذه الأمة قائمة على أمر الله، یہِ اُمت روزِ ہمیشہ اللہ تعالیٰ سٕنٛدِس حُکمَس پٮ۪ٹھ قایِم، لا یضرهم من خالفهم،
یم تمن مخالفت کرن تم وات نا تمن کان تہ نقصان حتی یاتی امر اللہ یوتامت کہ اللہ تعالیٰ سند حکم واتی. یہ حدیث مبارک چھ ترین یت ونو مضمون پہ یا ترین جملن پہ مشتمل یم زن مختلف روایات اندر تہ گوڈنک اس سہ پہ ہمو یہ باب گن کہ یہ سنی یرید اللہ بی خیرن فقو فی الدین یہ سی اللہ تعالیٰ خیرک اراد کران تمس دینس اندر سمجھ دون دم انما انا قاسم واللہ یعطی بے شک بہ بابرا وول تو اللہ تعالیٰ دون تریم کہ لن تزال هذه الامه قائمه على امر الله لا يضرهم من خالفهم حتى ياتي امر الله. یہ امت روزی برابر یا ہمیشہ اللہ تعالیٰ سندس حکمس پہ کھانا نقصان واتن اتھ مخالفت کرن وول یوتامت کہ رب سند حکم یہ یعنی قیامت. گوڈنک حصہ یہ شاہد یت پہ زانان یعنی ات پہ کور امام بخاری رحمۃ اللہ یہ باب قائم تو مختصر اس تھی زانان امیک اگر اس نچوڑ وچو اگر اس کنس انسانس پرسان کیا حال چال ٹھیک چھو یہ کر ون بس ٹھیک تو کر ون بس نا ٹھیک یم سات پرسان کنس خر بٹ دپوس ٹھیک چھو یہ کر ونان بس ٹھیک یہ کر ون بس نا ٹھیک یل یہ گڈنت جسمانی اعتبار ٹھیک صحت آس یہ ون بس ٹھیک اگر اللہ تعالیٰ کر طبیعت اس نا کیا مطلب حالانکہ یہ بنو خر پہ رسمی تک من وا ٹھیک سور کی چلو بازی اخ انسان شکرانہ نعمت کے طور پر یہ دان پریت کن حالت من رب سن شکر گزار روزو یا بیس کی ربن اس دت مقابل کس چیز یہ شکایت مسلہ کہ اس کرو شکایت مگر بہرحال اگر اس گہرائی اندر گسو تو سنجید پرسنس من تو جواب دنس من تیل گھی یہ کہ یم سات ونو تھی چھو ٹھیک اگر امس صحت ٹھیک آس دپ ٹھیک اگر نس دپ اوتر پہ یت پہ ڈراپ کرن تمام مسلمان بیمار دین رب شفا. گو معیار صحت کہ خیرس مز خیریت سان کن خیریت سان معیار صحت بیاف اگر امس ان دہن مالچ فراوانی آمس آس دولت بنان یعنی یہ کیا ون ون بس ٹھیک کن نا ٹھیک مزس مز اگر امس آالچ تنگی من ایام مز یہ کیا ون ٹھیک نا ٹھیک سختی مز ون گو ام سندس خیریت خطر کیا امس نش معیار مال اگر مال سٹھا یہ خیریت مز اگر نل خیریت مز نا خیریت سے آپ ہاں خیریت کیا بس وجہ کہ مطلب مال کس اخ کنسڈریشن اس مزہ سن خیریت طے گھن کس بارس نا بس ون چلان کیا تمو ونو مے کہ آسن کیا گو سہ کرو پتہ کم گھریلو مسلان یعنی اہل عیال کس بارس مز یعنی اگر اہل عیالس مز تسلی بخش حالات دنیاوی طور یعنی بچہ ٹھیک پاران بوز ٹھیک پہ امس کر تعاون گرچن کامین مز وغیرہ وغیرہ رشتہ دار ٹھیک پہ تم ست معاملات یعنی تمس رگارڈ دیوان یا بکار یوان یا وغیرہ وغیرہ مثلاً تو یہ دپ ٹھیک اگر لڑائی آس تضادات اس تنازعات اس یہ دپ ٹھیک چھس نا چھ مثلاً یم بڑی بڑی معیار مے بی بعض لوکن نش ہکن امہ علاوہ چھ مختلف آس زن معیار اس خیریت تم مثلاً صحت تم مثلاً مال تم مثلاً یہ ظاہر سون زن تعلقات بنمت خیریت معیار مگر حدیث مبارک رسول اکرم صلی اللہ علیہ وسلم فرماوان من یرید اللہ بہ خیرا یس اللہ تعالیٰ خیر اراد کر یعنی خیر خیریت سان نواز یعنی یت ون یہ فق یہ فی الدین تش اللہ تعالیٰ کم سی نواز دین چھا سون جواب یہ مثلاً اس دپو الحمد للہ آز بڑ ٹھیک امس دپو تل سا ٹھیک کرنس گس ٹھیک ونس کر سہ وضاحت یہ دپ شکر بہ حس گوس ون کن درسی پروگرامس ست منسلک ہیکیا یہ ظاہر ست یا امس ونو اس کیا خیریت
آز حظ تھوڑا پریشان دپوس کیٛاہ دپ بہٕ حظ اوسُس یِتھ پٲٹھۍ علمی مجلس منٛز بیٚہان یِمن دۄہن چھُس نہٕ بہٕ ہٮ۪کان گٔژھتھٕے کیٛاہ یہِ جوابا من یُرِد اللہ بِہِ خیرن یہِ ہسا اللہ تعالیٰ وجہ کیٛاہ چھُ یہِ کیٛازِ چھُنہٕ یہِ وَنان یا سونٛچان تِکیٛازِ خیریتُک یُس زَن معیار چھُ سُہ چھُ اَسہِ بدلومُت یا سُہ چھُ اَسہِ نِش بدل یہِ تہِ چھُنہٕ ضروٗری کہِ تَتھ منٛز چھُنہٕ سُہ چھُنہٕ کیٚنٛہہ خیریت یا خیر ییٚمہِ چہِ اَسہِ مِثال دِژ دُنیوی طور تِم تہِ چھِ خیر مگر کَم یُس زَن یہِ حدیث مُبارک چھُ اگر نہٕ أسۍ یَتھ منٛز یہِ وَنو کہِ خیر چھُ یُتُے کَم اَز کَم پیٚیہِ ییٖژَن اَسہِ ضروٗر مانُن کہِ یہِ چھُ ساروی خیرِس تہِ خیر ساروی کھۄتہٕ بوٚڑ بارٕ 36 چھُ سُہ 36 یُس دیٖنہٕ کہِ فہمہٕ نِش آرِ آسہِ یۄس نہٕ دیٖنٕے سَمجھ آسہِ یِوان یا آمُت ساروی کھۄتہٕ بوٚڑ بارٕ دولت منٛد تہٕ خیریت وول چھُ سُہ یۄس اللہ تعالیٰ دیٖنَس منٛز دی دیٖنُک دی سَمجھ یہِ چھِ أسۍ وَنان کہِ یہِ چھُ اورَے وَننہٕ آمُت یعنی یہِ چھُ محمد رسول اللہ صلی اللہ علیہ وسلم فرمان اس لیے اَتہِ نَس چھُ اَسہِ تَران فِکرِ اَمہِ حدیٖث مُبارکَس سۭتۍ دیٖنہِ اِسلامُک فہم یہِ چھُ اَتھ کیٛاہ چھِ اِفادِیت و اہمیت اَتھ کُس چھُ تھوٚد مقام یِہوٚے چھِ بٔڑ دولت اَتہِ نَس چھُ پَتہٕ بیٚیہِ سُے سوال یِوان اَسہِ برونٛٹھ کُنَتھ ییٚمہِ ساتہٕ أسۍ عام پٲٹھۍ چھِ أسۍ اِشکال کَران پٲدٕ مثلاً اَکھ اِنسان چھُ دیٖن دار أمِس چھِ ہُپٲرۍ رۄپَے پونٛسہٕ کَم مَثلاً أسۍ چھِ دَپان ہے اگر یہِ دیٖن دار یہِ کیٛازِ غریٖب ہُپٲرۍ چھِنہٕ حظ اَسہِ پَزِ سونٛچان یہِ شر وسواس الخناس الذي يوسوس في صدور الناس من الجنة والنار یہِ چھُ وَس وَس بازے شیاطین الانسو ترٛومُت آسان بازے شیاطین الجنو أمِس اِنسان سٕنٛدِس دِلَس منٛز کہِ فَلٲنۍ اِنسان چھُ اگر دیٖن صحیح آسہِ ہا شیطان چھِ تَمہِ پٮ۪ٹھ وَس وَس ترٛاوان تہٕ یہِ وَس وَس ترٛاوُن اَسہِ بازے اِنسانَن اَندر شیطان بازے اَسہِ جِنو اَندر یہِ شیطان وَس وَس چھُس ترٛاوان کہِ اگر یہِ دیٖن صحیح آسہِ ہا تیٚلہِ ما آسہِ ہا فَلٲنۍ دیٖندار یِمَن مُشکِلاتَن منٛز ییٚمہِ ساتہٕ اہلِ علمَن یہِ سوال کَرنہٕ آو مےٚ بوٗز بعض اہلِ علم اَتھ سوالَس جواب دِوان دَپان تُہۍ چھُو غلط جایہِ پرٛژھان تُہۍ چھُو غلط جایہِ مُتعلِق سوال کَران مےٚ بوٗز سعودی عربیَس اَندَر اَکھ عالمِ دیٖن أتھۍ سوالَس جواب دِوان دَپان تُہۍ چھُو غلط جایہِ یہِ سوال پرٛژھان تُہۍ پِرٛژھِو تِمَن دولت مَندَن ہِنٛدِس بارَس منٛز یِمَن واریاہ کیٚنٛہہ چھُ مگر دیٖنُک سَمٕج چھُکھ نہٕ دٔپِو تِمَن کیٛازِ سُہ تاوُن تِکیٛازِ أمِس کیٛاہ روو اگر أمِس دیٖن دُنیا روو دُنیا روو کِہیٖنۍ روو دیٖن روو سورُے روو تۄہہِ چھُو نہ سُہ بَنومُت معیار کہِ تٔمِس چھِ دولت تُہۍ چھُو تٔمۍ سٕنٛدِس دولتَس کِس بُنیادَس پٮ۪ٹھ یا اَم کَمپیرِزَن چھُو تٔمِس سۭتۍ تۄہہِ کَران أمِس ہے ہُمِس چھِ دولت ییٚمِس کیٛازِ چھَنہٕ تٔمِس نِش یہِ چھُ کوٗتاہ چھُ تٔمِس نِش تٔمِس چھِ دولت کۭژاہ چھَس کُس حظ دولت چھَس ٹھیٖک کٔرۍتو تَمام روی زٔمیٖنٕچ دولت جمع دیٖتو أمۍ سۭتۍ دِژٕس نہ اَمہِ پَتہٕ ییٚلہِ تۄہہِ أمِس دولت دِژٕ یعنی یۄس دولت لوٗکَن نِش وٕنکیٚنَس چھےٚ یۄس لوٗکَن نِش دولت چھےٚ یِم دُنیاہَس منٛز سروات چھِ یعنی دولتہٕ چھےٚ تِمن ہُنٛد کوٗتاہ حِصہٕ چھُ لوٗکَن نِش مےٚ دِتو جواب یَتھ زٔمیٖنَس کَرو کھوج فِلحال زٔمیٖنسٕے یوت باقیَن کایناتَس یِم زَن باقٕے اَسہِ یِم چھِ سیارٕ وغیرہ تِمَن کَرو زٔمیٖنسٕے کَرو سَمنٛدرَن منٛز کۭتیاہ خزانہٕ چھِ دولتٕکۍ زٔمیٖنَس منٛزٕے کۭتیاہ خزانہٕ چھِ دولتٕکۍ چھا کِنہٕ کِہیٖنۍ چھِنہٕ تَتھ مُقابل یہِ حٲصِل چھُ لوٗکَن دولت مطلب لوٗکَن یہِ دُنیاہَس اَنٛدر ییٖتیٛاہ لوٗکھ چھِ تِمَن یۄس دولت حٲصِل چھِ یہِ کۭژاہ دولت چھِ ہُتھ سٲرسٕے دولتَس مُقابل کوٗتاہ آسہِ تقریٖباً نٮ۪صفہٕ آسٮ۪س مثلاً تُہۍ کٔرِو أکسٕے چیٖزَس سۭتۍ مُقابلہٕ زٔمیٖن اَندر چھُ سۄن نیران فِلحال کَرو أسۍ سۄنچی کَتھ حالانکہِ تَمہِ کھۄتہٕ تہِ چھِ بٔڑۍ بٔڑۍ قۭمتی یِم زَن یِم اَمہِ مادنیات نیران چھِ لالو جواہرات یِم نیران وۄنۍ یِم ٲسۍ سۄنچی مِثال یوٗتاہ زٔمیٖنَس اَندَر سۄن چھُ تہٕ ییٖژاہ لُکَن اَتھِ دولت چھِ سۄ دولت اگر تُہۍ سۄنسٕے سۭتۍ یوت مُقابلہٕ کَرو کیٛاہ تناسُب چھُ اَتہِ مےٚ اَمہِ پَتہٕ چھُ حدیٖث مُبارک حدیٖث مُبارک لوکان تہِ دُنیا اگر یہِ سورُے دُنیا وۄنۍ وٕچھِو تُہۍ لوٗکَن اَتہِ کۭژاہ دولت چھےٚ تَتھ مُقابل دُنیاہَس اَندَر دولت کۭژاہ چھِ
تہٕ امہِ پتہٕ رلٲیِو ہۄ دولت تہِ بس یۄس لُکن اتھِ چھِ تتھ سۭتۍ رلٲیِو سۄ دولت تہِ یۄس نہٕ لُکن اتھِ چھِ کٔرٕس سورُے جمع. امہِ پتہٕ فرماوان رسول اکرم صلی اللہ علیہ وسلم لو کانت دنیا اگر یہِ دُنیا آسہِ ہا تہٕ عدل عند اللہ اللہ تعالیٰ ہس نِش جناح بعوضہ أکِس مٔہۍ سٕنٛزِ پکھِ برابر موٚہ مچھر أمۍ سٕنٛز أکِس پکھِ پاکھ تٔمِس چھِ زٕ پاکھ آسان تِمن اندر اگر أکِس پکھِ برابر آسہِ ہا گوٚو اللہ تعالیٰ ہس نِش چھُنہٕ یہِ سورُے سورُے دُنیا ییٚلہِ مےٚ ووٚن نہ تتھ منٛز روٗدا یاد ہُہ تہِ تہٕ یہِ تہِ کرو جمع گوٚو یہِ سورُے چھُنہٕ جمع کٔرِتھ رۄبس نِش کتھ برابر. وۄنۍ کتھ پٮ۪ٹھ گوٚو تۄہہِ پریشان ہے ہُمِس ہے یوٗت کیاہ یوٗت ییٚمِس کیازِ نہٕ تُہۍ ہیٚچھِو رۄب حدیٖث مُبارک چھُ کہِ اگر سٲرٕے دولت آسہِ ہا أکِس مٔہۍ سٕنٛزِ پکہِ برابر تتھ بجے ییٚمہِ ساتہٕ أسۍ وٕچھو أمِس انسانس نِش یۄس دولت چھِ أمِس نِش چھِ دولت معرفت اللہ. اگر ییٚمہِ ساتہٕ أسۍ دیٖنُک فہم تمیُک نِچوڑ تہٕ خُلاصہٕ چھُ اللہ تعالیٰ سُنٛد معرفت تتھ اللہ تعالیٰ سٕنٛدِس معرفتس ہیٚکیٛاہ یہِ سٲرٕے دولت مُقابل کٔرِتھ. اگر أسۍ وَنو کہِ یہِ سٲرٕے دولت ترٛاوو اَکہِ طرفہٕ بیٚکہِ طرفہٕ ترٛاوو رۄب سٕنٛز معرفت اَمیُک مطلب گوٚو أسۍ چھِ رۄب سٕنٛدِس معرفتس مٔہۍ سٕنٛزِ پکھِ ہٕنٛز حیثیت دِوان تہِ وَنُن چھا صحیح کیٛاہ رۄب سٕنٛدِس معرفتس ہٮ۪کو أسۍ ؤنِتھ یہِ چھِ أکِس مٔہۍ سٕنٛزِ پکھِ برابر. یُس ہے ییٚتہِ نَسَن چھُ تَران فِکرِ کہِ یُس زَن اللہ تعالیٰ أکِس اِنسانَس سۭتۍ خیرُک اِرادٕ چھُ کَران تَتھ چھُ سُہ دیٖنُک فہم دِوان. یِہوٚے چھِ بٔڑ بارٕ دولت تِکیٛازِ یہِ دولت چھِ بَنان آخرت کِس ہمیشہٕ کِس آرامَس خٲطرٕ. یہِ دولت چھِ بَنان دیٖنُک فہم دیٖنُک فہم یُس یہِ دولت چھِ یہِ دولت چھِ بَنان آخرت کہِ ہمیشہٕ کہِ آرامٕچ بُنیاد. تیٚلہِ کۄس دولت چھِ اَتھ برابر؟ تَتھ وجہ اگر أکِس اِنسانَس نِش روزِ زٔمیٖنٕچ سٲرٕے تہِ دولت آسہِ بعض دفعہ بَنہِ یہِ تٔمِس آخرت کہِ عذابُک باعث. ضروٗری چھُ پرٛٮ۪تھ ساتہٕ تہِ ہٮ۪کو أسۍ ؤنِتھ مگر اَتھ منٛز چھِ یِمَے اِمکانات تہٕ ییٚمہِ وِزٮ۪ن چھُ یقیٖنَن ییٚلہِ تٔمِس سۄ دولت آسہِ دیٖنُک فہم آسٮ۪س نہٕ تَمہِ وِزِ چھُ یقیٖنَن کہِ سُہ بَنہِ تٔمِس خٲطرٕ آخرَتَس آخرَتَس اَندَر عذابُک باعث. رۄب کٔرِن اَسہِ سارنٕے رحم. اَمہِ پَتہٕ یُس زَن باب چھُ باب الفہمی فی العلم یَتھ منٛز کَرو أسۍ شاہِدَسٕے یوت پٮ۪ٹھ کَتھ زیادٕ تفصیٖل کَرو نہٕ. باب الفہمی فی العلم علمَس اَندَر سَمجھ یہِ باب چھُ کیٛاہ؟ علم تہٕ فہم چھُ الگ الگ. علمَس اَندَر چھِ أسۍ معلوٗمات دِوان زانکٲری دِوان کُنہِ چیٖزٕچ مگر سَمٕجھ چھُ اَکھ بیٛاکھ اَکھ دولت آ. تُہۍ وٕچھِو أسۍ نِمو یِتھ پٲٹھۍ مِثال پوٗرٕ اُمَتہِ مُسلِمہ پَران قُرآن تہِ چھِ حظ قُرآن چھُ اَکوے کِنہٕ الگ الگ؟ مگر ییٚمہِ ساتہٕ أسۍ وٕچھان کہِ پوٗرٕ اُمَتہِ مُسلِمٕکۍ عقایِد نِمو أسۍ عبادتُک طٔریٖقہٕ کار نِمو أسۍ دیٖن رَٹنُک طٔریٖقہٕ کار نِمو أسۍ یہِ چھا کُنُے کِنہٕ الگ الگ؟ فرق کَتھ منٛز چھِ؟ سَمجھنَس منٛز. أتنی تَرِ اَسہِ فِکرِ کہِ علم گوٚو اَکھ سَمٕجھ گوٚو بیٛاکھ. مثلاً یُس بہٕ وٕنکٮ۪س ییٚتٮ۪س کَتھ کَران چھُس اَتھ وَنو اوٚتام علم مگر اَتھ پٮ۪ٹھ ییٚمہِ ساتہٕ تُہۍ تَدَبُر کٔرِو پَتہٕ اَمہِ اَندرٕ سُہ نِچوڑ رٔٹِو لُبہِ لُباب کٔرِو تُہۍ اَخذ تَتھ چھِ وَنان سَمٕجھ فہم. اِسلیے علم سورُے بوزُن تہٕ پَرُن یہِ چھُنہٕ توٚتامَتھ کانٛہہ تہِ فٲیدٕ منٛد یوٚتام نہٕ اَکھ اِنسان اَتھ پٮ۪ٹھ اَتھ اَندَر سَمٕجھ حٲصِل کَرِ اَتھ پٮ۪ٹھ تَدَبُر کَرِ غورو فِکِر کَرِ تہٕ سُے چھُ اَمیُک ماحصل تہِ سُے چھُ اَمیُک یُس زَن اَسہِ نِچوڑ تہِ حٲصِل چھُ گژھان. حدیٖث مُبارک چھُ ان مُجاہِد قول صاحب تو ابن عمر الى المدینہ فلم اسمعه يحدث عن رسول اللہ صلی اللہ علیہ وسلم الا حدیثا واحدا قال كنا عند النبي صلى الله عليه وسلم فأتي بجمار فقال ان من الشجر شجرة مثلها كمثل المسلم فأردت ان اقول هي النخلة فاذا انا اصغر القوم فَسَقَتُ قَالَ النَّبِيُّ صَلَّى اللَّهُ عَلَيْهِ وَسَلَّمَ هِيَ النَّخْلَ. یہِ حدیٖث مُبارک یُس تِمو اِمام بُخاری رحمتہ اللہ یہِ باب واضح کَرنَس خٲطرٕ اوٚن یہِ گُزریو اَسہِ سۭتۍ اَمہِ برونٛٹھ تہِ. مےٚ کوٚر تَمی وِزٮ۪ن یہِ تہِ گُزٲرِش کہِ اَتھ حدیٖث شریٖفَس پٮ۪ٹھ چھِ اِمام بُخاری رحمتہ اللہ یا اَمہِ اَندرٕ واریاہ مَسایِل کٔڑۍمٕتۍ
تہ مزید علماء امہ اندر مزید مسائل تہ کڑمت یہ حدیث النخلہ خضر کلک حدیث اتو سب امام مجاہد رحمت اللہ علیہ بیان کران کہ برود سوچ عبداللہ بن عمر رضی اللہ تعالیٰ عنہ کت مدینہ ہستان یعنی سفر اس چلان اس پکا مدینہ کن بو اسوس عبداللہ بن عمر رضی اللہ تعالیٰ عنہ سوچ فلم اسمعه يحدث عن رسول الله صلى الله عليه وسلم الا حديثا واحدا نبوز نو عبد الله بن عمر رضي الله تعالى عنه كرم بيان نبي صلى الله عليه وسلم هند احاديث رسول صلى الله عليه وسلم احاديث سوا يبوز متم كرم بيان كوز حديث اك حديث قال كنا عند النبي صلى الله عليه وسلم تمو فرمو کہ اساس نبی صلی اللہ علیہ وسلم نے یہ قر بیان عبد الله بن عمر رضی اللہ تعالی عنہ حدیث فاتی ابی جمار ان تم ائے اک خزرک اک گچان خزر خزرک پر داچا اسا را اک یہ اسا یہ تے پڑھن چھ خزرن ہوندا اسا اک لکڑ ٹہنی اپ لنڈا ایتھ پر واری خزر اسا چھ نہ جمار فقال ان من الشجر الشجره تمو فرمو یعنی رسول صلی اللہ علیہ وسلم التمنشم خزر ان ائے تمو فرمو کلیا واندرش اخ کلا مسلوها کا مسل المسلم تمیش مثال چھ مسلمان سز مثال یعنی دویم لفظن من سو کول چھو مسلمان سز مثال چھ سوی کول فاردت ان اقول هي النخلة فرما عبد الله بن عمر رضی اللہ تعالی عنہ مکر اراد بوان سو حل چھو کول خزر کول النخلة خزر کول فاذا انا اصغر القوم مگر بوسس لوکو من سارق اللہ کو فسكت برود خاموش قال النبي صلى الله عليه وسلم هي النخلة فتفرمون النبي صلى الله عليه وسلم سوچو خزركم وان اگر اسات حدیث مبارک سوچو یہ حدیث مبارکات بارس مز اون امام بخاری رحمت اللہ لو علم اس مز کیا بوس آسون فهم سمجھ بوس آسون مجاہد رحمت اللہ عنہ بوزو تای ام فرمان چی بوس عبداللہ بن عمر رضی اللہ تعالی عنہ من سوچ مدینہ کن اس پاکان اس میں بوز نتیم کرام بیان حدیث احادیث سوایا صحابہ رضی اللہ عنہم یا زمانہ اس میں چھ عام پہن یم کتھ کران کہ قرآن حدیث قرآن حدیث اس دپان کہ اکس انسان سن گوس ہمیشہ یہی آسن تذکرہ وغیرہ وغیرہ یتھس حالتس اندر چھ عجیب باسان کہ مدینہ تام سفرس منس چھ مجاہد فرما رحمۃ اللہ کہ میں بوز نہ بیان کران عبداللہ بن عمر رضی اللہ تعالیٰ عنہ احادیث زن چھ باسان یہی مطلب خلافی توقع توقع کیا اس صحابی یہ لچھو پتہ لیے کات کر یہ گوس آسان صرف کرنا بیان کیا احادیث چھنے باس آئے مگر یہ روایت اس میں چھو میں بوز نہیں تم احادیث بیان امیک مطلب چھو نہیں یہ کیا سا تم کرا اس یا یہ کیا سا تم فرماوا اس تاہت کیا اس نہ احادیث یا تم کیا اس نہ تاہت مجھے ریفرنس دیوان تم کیا اس نہ حدیث کلام مانا یہ چھو مگر مطلب چھ یہ کہ تم اس نے ونا بوزیو سا میں ہسا بوز فرماوا محمد الرسول اللہ صلی اللہ علیہ وسلم یہ اس نے تم کران کی یتنا سن تی چھ آت جملہ اندر تی اشارہ کہ اکس انسان سو اس نے موک زنفر اخ نفر آسی سو آسی صرف ونا حدیث چھ جت پر حدیث جت پر حدیث جت پر سو آسی یعنی روایات آسو بیان کر بیا اخ نفر آس نے تیس زیادہ روایات بیان کر مگر ام سن عمل ام سن کلام ام سن وطن ام سن بیہون ام سن طور طریقہ ایسے تت پہ یہ حدیث تقاض چھو امیک مطلب گو یہ چھو حدیث کھت زیادہ حدیث کس فہمس پہ جو حدیث کھت زیادہ الگ یہ باسان بظاہر باسی یہ کنی کا تھا مگر یہ چھو تھوڑا اٹ کے یہ چھو حدیث یہ آس نے زیادہ آسو نیسے مسئلہ بول مطلب تو چھو کہ یہ زمانہ سمسی باز لوگ تھے یم زن تم کرن نہ زیادہ حدیث شریف چھ یت پٹ الفاظ بعض کتاب من چھ یت پٹ روایت چھ یت پٹ الفاظ چھ یت پٹ وغیرہ تم آسن نہ بعض زیادہ یہ ون مگر تات مقابل وچھ بس تم تہند کلام تہند وطن تہند بیہون تہند طور طریق سو آسہ یتھ سنو پورو پورو یا واریا قرآن و سنت اس مطابق تو موافق اک در مجھ آتھ اندر تہند احتیاط طرح فکر کہ تم یل مطلب کن جائے بازے آس تم ترد تم آسن روایات بیان کر دوم طرف یہ طرح فکر کہ تہ مقصد چھ
حدیث اندر حدیث پارون تو پرناون ام اندر سچ اصلی کی یہ تم اندر نچوڑ نیری تی گو سمجھاو نیو یم کھوچ کو سو بہتر تی کارون کہ اس روز صرف بیان کرا فرمو رسول صلی اللہ علیہ وسلم ایت پر فرمو تی مو ایت پر فرمو تی مو ایت پر یم کھوچ بہتر یہ کہ اس کارو اس عملاو اس پکناو تی پرون اس آو تی عملی تو یہ چھ اخ اشارہ ات اندر نیا سوائے بوز میں تی اخ حدیث بیان کرا جس حدیث ایسے جب پاس کن دے گزرے ہوئے پھر پرونٹی عرض آو کرنا تو سو حدیث کیا ہو سو اس کہ رسول صلی اللہ علیہ وسلم فرمو خضر کلیہ واندر شو اک کلیہ ہمیش مثال مسلمان سز مثال چھے اب فرمو میں کور اراد بمن سو چھو خضر کو گو میں آو یہ سمجھ گے سو چھو خضر کو گو امیوک مطلب چھ تم چھ اشار کرن یہ لکھاں بیان بوزو یہ گو سمجھ دیو اچھا افادیت اہمیت چھ تیلی یہ لیے سمجھ آو اگر نہ آو اگر اس اتبار نمو مثال کے طور پر بوز کو دیو صحابہ وی رضی اللہ عنہ بوز نہ باری حوص حالانکہ عبت کرتی نبی صلی اللہ علیہ وسلم وضاحت مر فی الحال نمو سے ہمیں انداز یہ زن آسان نبی صلی اللہ علیہ وسلم وضاحت کرمز یہ زن آسان باری صحابہ سمجھ آم تی فائدہ کیا ہو سی حدیث بوز یہ زن یمسات نبی صلی اللہ علیہ وسلم سوال کر اخ کلو من شو اخ کلو اخ امیج مثال مسلمان سو مثال یہ زن آسان تیمو آتی وضاحت کرمز سو چو خضر کو یہ زن آسان صحابہ سمجھ آمد کش خضر کو یہ بوز انہی کیا فائدہ ہوس فائدہ ہوس اس کیا کام فائدہ ہوس یم سات تیمو ان یہ کی میکور اراد بوان نشو خضر کو گو تیم چاہم سیتن یہ ہے اشار کران یا سمجھا وان کہ بوز انس چو مقصد یہ لی یہ سمجھ انسان اس سمجھ بوز کن اب فرماوان میں یہ تھی یہ ہوت وانوں ان بچس لو شام بچو لو کو مسار کو کم لاکو وہ ایک نستی سے سمجھج کا کہ کا تر یہ من فکر مگر کا ظاہر کرنے کے بارس مزن تی چھ یم بکرا ہے اظہار میں سے رکاوٹ رکاوٹ کیا چھ بچس لاکوٹ میں پائزن اسی بچس لاکوٹ میں پائزن یہ علم کی نش فہم بظاہر چھن یہ تیس کا نس یت حدیثس مز کم از کم موجود کہ سو چھ لاکوٹ یہ زکات کر نبی صلی اللہ علیہ وسلم فرمو یس تائی مز لاکوٹ ہو اسن سو وائن تو فرمو زیدنس نا مر اس راوی سن بیان کرو عبداللہ بن عمر رضی اللہ تعالی عنہ کہ یتھ می یس ہیو ہیوت وانو یعنی می بیو زون انیس بو چھ سارے پت لاکوٹ یعنی می پاس نہیں بات گو یدی چھ فہم مچ کا سمجھ چھ کا و اتنا سن دی چھ ا دولت سمجھ کیس دولت اس کنت می اشارہ کر اب فرمان فسکت بکر خاموشی قال النبی صلی اللہ علیہ وسلم یہ نخل اب فرمان نبی صلی اللہ علیہ وسلم سوچو خضر کو ایتنا شما آخری کا تو پھر کرو اس اختتام پروگرام اس مدد کی سواتوں تو تامیو میزبان چھ برونٹ کن یا انتظار اس تو یو زن لاست سے وہ فرمو کی پات فرمو نبی صلی اللہ علیہ وسلم سوچو خضر یہ اتنا سن چھ آخ مسئلہ اس برونٹ کن یہ وان یہ آخ انسان کا شرعی بیان بوز سو سمجھتا ہے میں اندر سو سمجھ اس تم سند آسی آت سمجھس خطر چھو ون ڈیسائیڈر ضرورت یہ کس کاری فرسل یہ چھا ام سند سمجھ صحیح کن غلط گوڑ چھے اس مہن تو سمجھ کس بار اس مہن آزاد چھتی انسان ایک سمجھت یہ تم اس پوچھ گئے سے آنے پرہتکوں سے ہون سمجھ چھا صحیح پرہتکوں سے ہون سمجھ چھا صحیح یہ اتنا سن چھے عبداللہ بن مسعود رضی اللہ تعالیٰ عبداللہ بن عمر رضی اللہ تعالیٰ ایسی آئی کاتی آسان سمجھاو میں آئیو خیال یا میں تیرے ہو فکر سوچو بزر او تام چھے ہون سمجھ اچھن کی ہین وقت اگر نتیم ام پت فرماو ہن پت فرمو نبی صلی اللہ علیہ وسلم سوچو خضر کول ایسی آئیو نکان تیوت فائدہ عبداللہ بن عمر رضی اللہ تعالیٰ سمجھن سر کی ہین اس دفعہ پتا چھن تیمن چھے سمجھ آمد مگر پتا چھن نبی صلی اللہ علیہ وسلم مراد کیا ایسا پتہ گھان اتم اختلاف تہ کان دپہ وی صحابی ام سند فہم چھ قابل قبول مگر پتہ وتھا یہ اعتراض واضح کہ خبر بین صحابن کیا سے ام اندر سمجھ آمت یا کان صحابی وتھا سہ دپہ نہ مثلاً مے چھ باسان یہ زیتون کل گیو اس بیا حق مسئلہ کھڑا یہ صحابن کا اقوال کن حدیث کس بارس مس مختلف آسن تتہ چھن اخ کلام بیکس کلام مس خلاف حجت آسن گیو بیا مسئلہ کھڑا اتنا سر تمو فرمو کہ میں طور فکری کی چھ خضر کل میں ہسو یو وان مگر میں وچ وچ ساری پت لکٹ میں ون امہ پتہ فرمو نبی صلی اللہ علیہ وسلم کہ سوچو
خضر کُل گوٚو. اَسہِ چھُ سَمجھُن مگر سون سَمجھ چھا صحیح کِنہٕ غلط. یہِ کَرِ شرعی فٲصلہٕ. ییٚلہِ شرعٕکۍ دلایلن موافق سُہ آسہِ تیٚلہِ چھُ سون فہم صحیح. بسا اوقات گژھِ سون فہم نٮ۪بر, سون فہم گژھِ مُخالِف, سون فہم گژھِ غلط, مگر تَمہِ وِزِ یی سُہ کَل عدم کرنہٕ, تَمہِ وِزِ سُہ مُسترد کرنہٕ. یِہوے کَتھ چھِ اگر أسۍ ییٚتہِ نَسَن وٕچھو فُقہاہَن. فُقہاہِ کِرام, حالانکہِ باقین ہٕنٛز ہٮ۪کو أسۍ مِثال دِتھ, وۄنۍ ہٮ۪کو زیادٕ پَہَن تِہُنٛد دِتھ, ییٚمہِ ساتہٕ تِم دیٖن سَمجھن تہٕ سَمجاونہٕ کِس بارَس منٛز قرآن و سُنت سۭتۍ چھِ مَسایِل دِوان, تِم چھِ سَمجھان مَسان ییٚمہِ حدیٖث منٛز سَمٕجھ اَسہِ یہِ. مِثال کے طور یُس تِہُنٛد یہِ سَمٕجھ برونٛٹھ کُن یِوان چھُ, یہِ سَمجھِ کِس بارَس منٛز گوٚژھ اَسہِ کینٛہہ حُجَت آسٕنۍ. اگر اَتھ سَمجھَس کانٛہہ سَپوٹ دٔلیٖل چھِ کَران, یہِ چھُ معتبر, اَتھ برونٛٹھ کَنۍ سَرِ تَسلیٖم خام, وَنَن وول کُس تہِ آسہِ. اگر یہِ سَمٕجھ اوس گژھان مُخالِف شرعٕچہِ دٔلیٖل, تیٚلہِ چھا شرعٕچ دٔلیٖل اولا کِنہٕ یہِ سَمٕجھ؟ اَتھ مُتعلِقٕے درٛاو پَتہٕ قٲیدٕ, المنطوقو اولا من المفہوم, یعنی یہِ نَس آسہِ, یہِ بیان آسہِ شرعُک, سُہ چھُ ترجیح تھاوان أکِس اِنسان سٕنٛدِس سَمجھَس پٮ۪ٹھ. یعنی أکِس مُسلمان سُنٛد سَمجھُن چھا زیادٕ وُقت تھاوان کِنہٕ شرعُک بیان؟ یِہوے جواب چھِ أسۍ وَنان تِمن پَنٕنٮ۪ن مُسلمان بایَن ییٚلہِ تِم اورٕ کانٛہہ وَنان چھِ یہِ حظ چھُ فلٲنۍ عالِمَن ووٚنمُت یا فلٲنۍ اِمامَن ووٚنمُت, یہِ چھُ تٔمۍ مُستمبت کوٚرمُت, یہِ چھُ تٔمۍ مَسلہٕ سَمجھمُت, أسۍ تٔمِس دَپان یہِ چھُ قٲبلہِ قبوٗل یوٚتام یہِ شرعکٮ۪ن بیانَن موافِق آسہِ. ییٚتِنَس یہِ شرعکٮ۪ن بیانَن نٮ۪بر آسہِ نیران, تَمہِ وِزِ چھُنہٕ یہِ موافِق. تہٕ عبدُللہ بن عمر رضی اللہ تعالیٰ چھُ ییٚتِنَس یِہوٚے کَتھ آسان اَسہِ سَمجاوٕنۍ, مےٚ توٚر فِکرِ چھِ خٔضٕر کُل مگر میٛٲنِس اَتھ سَمجھنَس چھُنہٕ کانٛہہ تہِ ویلیوٗ. آ وۄنۍ بَنیو یہِ ویلِڈ کَر ییٚلہِ یہِ فرمو نبی صلی اللہ علیہ وسلم یہِ چھُ خٔضٕر کُل. رۄب دِن اَسہِ سارنٕے رُت سَمجھنُک توفیٖق, رُت عملاونُک توفیٖق. وآخر دعوانا الحمدُ للہ رب العالمین.